دوٚیِم فرمووُکھ، زعمتم انکم تحبون رسول اللہ۔ فرمووُکھ، تُہۍ سٲری چھِو دعویٰ کران، اَسہِ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس اِنسانس آسہِ نہٕ دعویٰ؟ ییٚمِس اِنسانس نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ٹوٹھ آسہِ، تٔمۍ سُنٛد ایمان کتہِ؟ سُہ ہیٚکیٛاہ مُسلمان آسنُک دعویٰ کٔرِتھ؟ فرمووُکھ، تُہۍ سٲری چھِو دعویٰ کران، اَسہِ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سۭتی فرمووُکھ، ثم ترکتم سنتہ۔ اَکہِ طرفہٕ چھِو تُہۍ دعویٰ کران، أسۍ چھِ ٹوٹھ رسول اکرم صلی اللہ علیہ وسلمس تھاوان، مگر بیٚیہِ طرفہٕ چھِو تِہنٛدٮ۪ن سُنتن لتہٕ مۄنٛڈ کران، بیٚیہِ طرفہٕ چھِو تِہنٛدۍ سُنت ترٛاوان، بیٚیہِ طرفہٕ چھُو نہٕ سُنتن پٮ۪ٹھ عمل پیرا سپدنُک کردار۔ وٕنہِ تہِ چھو عصبیت، وٕنہِ تہِ چھو ہردرمی۔ اگر وۄنۍ نو عبادتُک طریٖقہٕ چھُ یہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد، دعا کرنُک طریٖقہٕ چھُ یہِ پیغمبر برحق صلی اللہ علیہ وسلم سُنٛد، تیٚلہِ تہِ چھُنہٕ پننہِ ہَنہِ مُسلمان ہٹنہٕ خٲطرٕ تیار۔ فرمو گۄڈٕنیُک چیٖز، یا کرِ اللہ تعالیٰ أمِس بندس تہِ عطا یہِ أمِس ضروٗرت، یہِ دعا منٛگہِ۔ رشتہٕ ژٹنُک دعا گژھِ نہٕ آسُن کینٛہہ، رشتہٕ منقطع کرنُک گژھِ نہٕ دعا آسُن کینٛہہ، نافرمٲنی ہُنٛد دعا گژھِ نہٕ آسُن کینٛہہ۔ جٲیز دعا یُس تہِ آسہِ، سُہ دعا مٔنٛگِو رۄبس۔ فرمووُکھ، یُس یہِ دعا کرِ، یا کرٮ۪س اللہ تعالیٰ تی عطا۔ اگر نہٕ تہِ میلٮ۪س، اللہ تعالیٰ چھُ حکیٖم، اللہ تعالیٰ چھُ زانان کٔمِس کیٛاہ شوٗبہِ۔ فرمووُکھ، یا چھُ کانٛہہ مُصیٖبت یِنہٕ وول آسُن، تَمہِ تَل چھُس اللہ تعالیٰ نجات دِوان۔ أمِس کیٛاہ چھُ پتہ پگاہ کیٛاہ سپدِ مےٚ سۭتۍ؟ اَمہِ دعا کہِ بدولت ما چھُ أمِس اللہ تعالیٰ اَمہِ نِش محفوٗظ تھاوان؟ ترٛیٚیِم فرمو رسول اکرم صلی اللہ علیہ وسلم، ہاو قیامتٕکۍ دۄہ آسہِ یہِ دعا اَہنٛدِ خٲطرٕ ذخیٖرٕ تھوٚمُت رۄبن۔ اکھ اِنسان کرِ طمع، کاش نہٕ کٕہٕنۍ دعا اللہ تعالیٰ ہن میون قبوٗل آسُن دُنیاہس منٛز کوٚرمُت۔ کاش نہٕ کٕہٕنۍ دعا آسُن اللہ تعالیٰ ہن قبوٗل کوٚرمُت میون دُنیاہس اندر۔ تہِ دِیَس اجر، تیوٗتاہ دِیَس انعام اللہ تعالیٰ قیامت بعد۔ يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وقال ربكم ادعوني أستجب لكم إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. وقال النبي صلى الله عليه وسلم: ليس شيء أكرم على الله تعالى من الدعاء. وقال النبي صلى الله عليه وسلم: ادعوا الله وأنتم موقنون بالإجابة، واعلموا أن الله لا يستجيب دعاء من قلب غافل. أو كما قال عليه السلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕکۍ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی، تمام قسمٕچ کبریائی اللہ بزرگ و برتر سٕنٛدِ ذاتِ وحدتس حق۔ بے شمار درود و سلام، درود و رحمت، درود و برکات تمام انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ، اور خصوصاً ییٚمہِ اُمت کِس رہبر، رہنما، سید ولد آدم، سید البشر، خاتم النبیین، مخبر صادق، نبی التوبہ، نبی الرحمہ، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، اللہ سبحانہ و تعالیٰ سُنٛد کلام مقدس چھُ باوتھ کران، وما خلقت الجن والانس الا لیعبدون۔ اللہ سبحانہ و تعالیٰ ہن کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ، مگر اکھ بوٚڑ مقصد چھُ کار فرما۔ یہِ کٔر اللہ تعالیٰ ہن یِہنٛز تخلیق، اوٚن اللہ تعالیٰ ہن انسان جِن وجودس اندر۔ مقصد چھُ کہِ یِم کرن اللہ سبحانہ و تعالیٰ سٕنٛز بندگی، عبادت۔ مگر اصل کیٛاہ چھُ مےٚ ونُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، عبادت چھُ وسیع، پرٛٮ۪تھ کانٛہہ سُہ قول و فعل ییٚمہِ ذٔریعہٕ اکھ بندٕ اللہ سبحانہ و تعالیٰ سٕنٛز رضامندی حٲصِل کرِ، پرٛٮ۪تھ کانٛہہ سُہ عمل، پرٛٮ۪تھ کانٛہہ سُہ ایکٹیویٹی ییٚمہِ ذٔریعہٕ اکھ بندٕ، اکھ مومن اللہ تعالیٰ سٕنٛز رضامندی حٲصِل کرِ، سۄ چھِ عبادت۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، الدعاء هو العبادة۔ فرمووُکھ، مسلمانو، دعا چھو عبادت۔ مقصد فرمو ربن، تُہۍ چھِو ربن بندگی خٲطرٕ پٲدٕ کٔرمٕتۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، دعا چھو عبادت۔ عبادتُک مفہوم چھُ وسیع، معنی چھُ وسیع۔ البتہ فرمووُکھ بیٚیِس حدیث مبارکس اندر، یتھ منٛز فرمووُکھ، دُعہٕے چھِ عبادت۔ بیٚیِس حدیث مبارکس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، سنن ترمذی پٔرۍزیو، فرمووُکھ، لیس شیء اکرم علی اللہ تعالی من الدعاء۔ مسلمانو، کانٛہہ چیز چھُنہٕ رب سٕنٛدِ دربار تیوٗتاہ محبوب، تیوٗتاہ پسندیدہ، یوٗتاہ دعا چھُ ربس پسند۔ لہذا ربس ٲسۍزیو دعا کران، اللہ تعالیٰ سٕنٛدِ دربار ٲسۍزیو دعا پیش کران، ربسٕے ٲسۍزیو دعا کران۔ یہِ چھُ پسندیدہ عمل اللہ بزرگ و برتر سٕنٛدِس دربارس اندر۔ ییٚلہِ تُہۍ سورۃ الفاطر پٔرِو، رب چھُ فرماوان، وقال ربكم ادعوني استجب لكم۔ رب چھُ ونان، ؤنِو مسلمانن، رب چھُ ونان، اسے منٛگِو، اسے کٔرِو دعا، اسے کٔرِو فریاد، اسے منٛگِو یہِ تۄہہِ ضروٗرت، اور استجب لکم۔ رب سُنٛد قدرت چھُ یہِ، رب دپان، میانہِ بندٕ، یہِ ژٕ مےٚ منٛگکھ، تہِ کری قبول اللہ سبحانہ و تعالیٰ۔ امہِ پتہٕ، ان الذین یستکبرون عن عبادتی، اے مسلمانو، یُس تہِ بندٕ اللہ تعالیٰ ہس منگنہٕ نِش، رب سٕنٛدِ عبادت نِش اعراض کرِ، گۄڈٕ ووٚن رۄبن، دعا کٔرِو، قبولیت بخشِو پروردگار۔ امہِ پتہٕ ووٚن رۄبن، ان الذین یستکبرون عن عبادتی، اشارٕ چھُ اتہِ دعاہس کُن، یعنی عبادت چھُ دعا، یُس تۄہہِ اندر رۄبس دعا منگنہٕ نِش پنُن پان لوٚب چھُ رٹان، پتھ چھُ رٹان، تکبر چھُ کران، اعراض چھُ کران، یعنی یُس نہٕ رۄبہٕ سٕنٛدِ دربار دعا چھُ کران کینٛہہ، ییٚمۍ رۄبہٕ سٕنٛز دربار ترٲومٕژ، ییٚمِس اللہ تعالیٰ سٕنٛز دربار مٔشِتھ گٔمٕژ، ییٚمِس یِم حاجات سُہ غٲرن پیش کران، ییٚمۍ تہِ تکبر کوٚروٕ، ییٚمۍ تہِ اعراض کوٚروٕ رۄبہٕ سٕنٛز عبادتس اندر، فرمووُکھ، سیدخلون جہنم داخرین۔ عنقریب کرِ اللہ سبحانہ و تعالیٰ تِمن ذلیل و خوار کٔرِتھ جہنم رسید، یُس نہٕ اللہ تعالیٰ ہس دعا منگوٕ۔ رۄب چھُ اورے ونان، تُہۍ منگِو مےٚ۔ حدیث مبارکس اندر فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ، من لم یسأل اللہ، اے مسلمانو، یُس نہٕ رۄبس منگوٕ، یغضب علیہ، تٔمِس چھُ اللہ تعالیٰ غضبناک گژھان، تٔمِس چھُ اللہ تعالیٰ ناراض گژھان، تٔمِس چھُ اللہ تعالیٰ ناراض سپدان، یُس انسان نہٕ اللہ تعالیٰ سٕنٛدِ دربار دعا کرِ۔ لہذا پسندیدٕ بندٕ چھُ رۄبس سُہ، یُس بار بار رۄبہٕ سٕنٛدِ دربار فریاد آسہِ کران، یُس بار بار رۄبہٕ سٕنٛدِ دربار دعا آسہِ کران۔ پسند چھُ رۄبس سُہ، یُس رۄبہٕ سٕنٛدِ دربار منٛگہٕ منٛگہٕ آسہِ کران، آہُ زٲری آسہِ کران۔ ماہِ صیام تہِ چھُ یہِ درس دِوان۔ اگر وُنِس تام تُہُنٛد رشتہٕ کمزور رۄبس سۭتۍ روٗزمُت، ماہِ صیام چھُ ماہِ رحمت، اتھ اندر یِیِو رۄبہٕ سٕنٛدِس دربارس اندر اور منٛگِوس، کٔرِوس زارٕ پار، پننٮ۪ن گۄناہن متعلق تہِ منٛگِوس، رۄبا، وُنِس تام تٔجی نہٕ اَسہِ قدر کرٕنۍ، وُنِس تام روٗدُس غفلتس اندر، وُنِس تام روٗدُس خوابِ خرگوشس اندر، وُنِس تام روٗدُس انجان۔ آز چھُسے یتھ صیامس اندر اعتراف تقصیر کران، رۄبا، یِم گۄناہ چھِم گٔمٕتۍ، تِم کٔرزٮ۪م معاف، ییٚمیُک کُن تھٲیزٮ۪م استقامتس پٮ۪ٹھ قائم و دائم۔ آمین یا رب العالمین۔ اور دعا کمہِ انداز منگو؟ دعا کِتھ پٲٹھۍ منگو؟ اگو دعا کٔرِو۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، سنن ترمذیُک حدیث مبارک چھُ، فرمووُکھ، مسلمانو، ییٚمہِ ساتہٕ تُہۍ دعا ٲسِو رۄبس کران، سون معاملہٕ چھُ اتھ برعکس۔ أسۍ چھِ دعا کران رٮ۪تس منٛز، دۄن رٮ۪تن منٛز، ترٛٮ۪ن رٮ۪تن منٛز۔ شاید چھُ رۄبن چھِ شاید أچھی ٹوٗمٕژ، نعوذ باللہ من غضب اللہ۔ رۄب چھُنہٕ بوزنٕے شاید، نعوذ باللہ من غضب اللہ۔ یِم سٲری چھِ کلمہ کفر۔ یہِ پزِ نہٕ مسلمانس ونُن اللہ بزرگ برتر سٕنٛدِ ذاتِ مقدسس متعلق۔ گۄڈٕ چھُ اَسہِ عبادتس اندرٕے شک آسان۔ أسۍ چھِ عبادتس تہِ یی ونان، ہے، دیُتمس اڑٕ گوٚڑ مڑٕ گوٚڑ سجدہ، قبول کرِ، یہِ خۄش گژھٮ۪س، قبول کٔرتن یا مت کٔرتن۔ زن چھِ منت تھاوان پروردگارس۔ نمازِ سجدٕ زٕ دِتھ چھُ زن تہِ أمۍ قلعہٕ فتح کوٚرمُت۔ اللہ تعالیٰ چھَنہٕ چانہِ بندگی ہٕنٛز ضروٗرت۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو ییٚلہِ معراج کوٚر، اکھ جاے وٕچھِکھ، یتھ جایہِ ناو چھُ بیت المعمور۔ جبریلس آو پرژھنہٕ، جبریل، یہِ کس جاے؟ جبریل علیہ السلامو کوٚر عرض محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ بیت المعمور، یہِ چھِ فرشتن ہٕنٛدِ عبادتٕچ جاے۔ معلوم چھُ أکِس وقتس پٮ۪ٹھ کۭتیاہ فرشتہٕ چھِ عبادت کران؟ أکِس وقتس پٮ۪ٹھ چھِ 70,000 ملائکہ عبادت کران۔ فرمو، قیامت گژھِ بپا، دوٚیمہِ لٹہِ اگر طمع کرن، دوٚیمہِ لٹہِ میلٮ۪کھ نہٕ عبادت کرنُک موقعہٕ۔ رۄبس چھنہٕ چانہِ بندگی ہٕنٛز ضروٗرت۔ اگر ژٕ بندگی رۄبہٕ سٕنٛز کرکھ، اگر ژٕ رۄبہٕ سُنٛد فرمان بردار بنکھ، سُہ چھُ چانہِ خٲطرٕ فٲیدٕ۔ دُنیہٕچ بلٲیی کرِ عطا پروردگار، دُنیہُک خار کرِ عطا پروردگار، آخرتس اندر کرِ سُرخ رویی عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ منگان ٲسِو، فرمووُکھ، ادعوا اللہ وانتم موقنون بالاجابہ۔ ییٚلہِ دعا ٲسِو رۄبس کران، دعا ٲسِو ییٚمہِ پژھِ سان کران کہِ اللہ تعالیٰ کرِ ضروٗر میون دعا قبوٗل۔ دعا گژھِ امہِ اندازٕ کرُن۔ ییٚتہِ چھِ بدقسمتی، قبرن پٮ۪ٹھ ییٚلہِ سجدٕ کٔرِو، تتھ پٮ۪ٹھ چھو پژھ، برٛنن ییٚلہِ سجدٕ کٔرِو، تتھ پٮ۪ٹھ گٔے پژھ، مگر رۄب سٕنٛدِس قدرتس پٮ۪ٹھ چھنہٕ پژھا وژھا۔ رۄب سٕنٛدِس قدرتس پٮ۪ٹھ چھنہٕ یقیٖن۔ غارن پٮ۪ٹھ چھُ سون توکل، غارن پٮ۪ٹھ چھِ سٲنۍ پژھ، غارن پٮ۪ٹھ چھُ سون ایمان۔ رۄب سٕنٛز ذات چھِ مٔشِتھ۔ اَسہِ چھُ رۄب سٕنٛدِس ذاتس سۄ قدر کٔرمٕژ، وما قدر اللہ حق قدرہ، یۄس قدر اَسہِ رۄب سٕنٛدِس ذاتس پزِ ہے کرٕنۍ۔ خالص چھِنہٕ أسۍ عبادت رۄب سٕنٛدِ خٲطرٕ کران۔ فرمووُکھ، ییٚلہِ رۄبس دعا ٲسِو کران، وانتم موقنون بالاجابہ، اور یقین ٲسِو تھاوان، ضروٗر کرِ میون دعا قبوٗل ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور فرمووُکھ، واعلموا ان اللہ لا یستجیب دعاء من قلب غافل لاہ۔ فرمووُکھ، اللہ تعالیٰ چھُنہٕ قطعاً تہِ تٔمِس صاحب سُنٛد دعا قبوٗل کران، یُس صاحب دعا کرِ مگر تٔمۍ سُنٛد دِل آسہِ غٲفِل۔ یُس انسان دعا رۄبس کرِ مگر دِل آسہِ نہٕ حٲضِر، دعا آسہِ مسجد اندر تہِ، فرض نمازو پتہٕ تہِ پران دعا، اجتماعی دعا تہِ آسہِ پران، امہِ پتہٕ آسہِ فینس وٕچھان، امہِ پتہٕ آسہِ لایٹہِ وٕچھان، آمیٖن آمیٖن، أمِس چھنہٕ پتہٕے مولوی کیٛاہ چھُ میانہِ خٲطرٕ دعا، أمِس چھنہٕ پَیی میانہِ خٲطرٕ کُس چھُ دعا کران، کیٛاہ چھُ دعا منٛگنہٕ یِوان۔ فرمووُکھ، دعا کٔرِو اور یقین کامل تھٲیِو کہِ ضروٗر کرِ میون دعا قبوٗل ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، کُنہِ ساتہٕ چھُ انسان سُنٛد عقل چھُ محدوٗد، أمِس چھُ باسان کہِ مےٚ کوٚر دعا، یہِ دعا کیٛازِ چھُنہٕ اللہ تعالیٰ قبوٗل کران؟ فرمووُکھ، دعاہس چھُ ترٛیٚیہِ رنٛگہٕ اللہ تعالیٰ قبوٗلیت بخشان۔ مسلمان تھاین یاد۔ فرموو، گۄڈٕنیُک چیٖز، یا کرِ اللہ تعالیٰ أمِس بندس تہِ عطا یہِ أمِس ضروٗرت، یہِ دعا منٛگہِ۔ رشتہٕ ژٹنُک دعا گژھِ نہٕ آسُن کینٛہہ، رشتہٕ منقطع کرنُک گژھِ نہٕ دعا آسُن کینٛہہ، نافرمٲنی ہُنٛد دعا گژھِ نہٕ آسُن کینٛہہ۔ جٲیز دعا یُس تہِ آسہِ، سُہ دعا مٔنٛگِو رۄبس۔ فرمووُکھ، یُس یہِ دعا کرِ، یا کرٮ۪س اللہ تعالیٰ تی عطا۔ اگر نہٕ تہِ میلٮ۪س، اللہ تعالیٰ چھُ حکیٖم، اللہ تعالیٰ چھُ زانان کٔمِس کیٛاہ شوٗبہِ۔ فرمووُکھ، یا چھُ کانٛہہ مُصیٖبت یِنہٕ وول آسُن، تَمہِ تَل چھُس اللہ تعالیٰ نجات دِوان۔ أمِس کیٛاہ چھُ پتہ پگاہ کیٛاہ سپدِ مےٚ سۭتۍ؟ اَمہِ دعا کہِ بدولت ما چھُ أمِس اللہ تعالیٰ اَمہِ نِش محفوٗظ تھاوان؟ ترٛیٚیِم فرموو رسول اکرم صلی اللہ علیہ وسلم، قیامتٕکۍ دۄہ آسہِ یہِ دعا اَہَنٛدِ خٲطرٕ ذخیٖرٕ تھوٚمُت رۄبن۔ اکھ انسان کرِ طمع، کاش نہٕ کٕہٕنۍ دعا اللہ تعالیٰ ہن میون قبوٗل آسُن دُنیاہس منٛز کوٚرمُت۔ کاش نہٕ کٕہٕنۍ دعا آسُن اللہ تعالیٰ ہن قبوٗل کوٚرمُت میون دُنیاہس اندر۔ تہِ دِیَس اجر، تیوٗتاہ دِیَس انعام اللہ تعالیٰ قیامتٕکۍ دۄہ۔ اور یتھ مختصر وقتس اندر أسۍ چھِ دعا کران، سون دعا کیازِ چھُنہٕ اللہ تعالیٰ بظٲہِر یُس اَسہِ باسان چھُ، سون دعا کیازِ چھُنہٕ اللہ تعالیٰ قبوٗل کران؟ سون دعا کیازِ چھُنہٕ رب قبوٗل کران؟ یتھ قلیل وقتس اندر کرٕ بہٕ تۄہہِ برونٛہہ کنہِ یہِ تذکرٕ۔ ابراہیم ابن ادہم رحمۃ اللہ علیہ، حدیث مبارکس اندر تہِ چھُ یا مختلف اقوال چھِ، البتہ ابراہیم ابن ادہم رحمہ اللہ، جامع بیان العلم و فضلہ، امہِ کہِ حوالہٕ، مر ابراہیم ابن ادہم رحمہ اللہ بسوق البصرہ۔ اکہِ دۄہ گُزرے ابراہیم ابن ادہم رحمۃ اللہ علیہ بصرہ کہِ بازرٕ کِنۍ، تُہۍ تھٲیزیو یاد، بصرہ کِنۍ بازرٕ کِنۍ گُزرے۔ امہِ پتہٕ فاجتمع الناس الیہ، لوٗکو وُچھ، لُکھ زانہِ ہنس، تعارُف اوسُکھ یُن، تِم گٔے جمع یِمن أنٛدۍ أنٛدۍ۔ تِم گٔے ابراہیم ابن ادہمس جمع أنٛدۍ أنٛدۍ۔ امہِ پتہٕ فرمووُکھ، وقالوا یا ابا اسحاق، اے ابو اسحاق، ابو اسحاق ٲس کنیت یِمن۔ فرمووُکھ، ما لنا ندعو فلا یستجاب لنا۔ ہے، کیٛاہ دلیل؟ أسۍ چھِ رۄبس دعا کران، مگر اللہ تعالیٰ چھُنہٕ سون دعا قبول کران۔ أسۍ حض رۄبس زارٕ پار کران، زن تہِ چھُ اَسہِ بظٲہر باسان رۄب چھُنہٕ سون دعا قبول کران کینٛہہ۔ اور ابراہیم ابن ادہم رحمہ اللہ، یِمو دیُت جواب یورٕ، فرمووُکھ، قال لأن قلوبکم ماتت بعشرة اشیاء۔ فرمووُکھ، تُہُنٛد دعا کیٛاہ کرِ اللہ تعالیٰ قبول؟ تُہٕنٛدۍ دِل چھِ موٗدمٕتۍ، تُہٕنٛدۍ دِل چھِ ہلاک سپٕدمٕتۍ، تُہٕنٛدۍ دِل چھِ موٗدمٕتۍ، ہلاکتس وٲتمٕتۍ 10 چیٖزو ہٕنٛدۍ سببہٕ۔ یعنی 10 چیٖز چھِ سبب، تُہٕنٛدۍ دِل چھِ ہلاک سپٕدمٕتۍ، اَمے چھُنہٕ تُہُنٛد دعا اللہ تعالیٰ قبول کران۔ اور یِم تھٲیِو تُہۍ یِم 10 چیٖز یاد۔ اَمہِ پتہٕ فرمووُکھ، یِم یِم أنٛدۍ أنٛدۍ جمع گٔے، یِمو ووٚن، قالوا وما هي؟ اَسہِ ؤنۍ تو حض تِم 10 چیٖز کٕم چھِ، ییٚمہِ ذٔریعہٕ سون دِل چھُ مردٕ گوٚمُت، اللہ تعالیٰ چھُنہٕ سون دعا قبول کران کینٛہہ۔ گۄڈٕنیُک، قال انکم عرفتم اللہ۔ فرمووُکھ، تُہۍ سٲری چھِو یہِ دعویٰ کران کہِ أسۍ چھِ زانان پروردگارس، اَسہِ چھِ معرفت رۄبہٕ سٕنٛز، اَسہِ چھِ پہچان رۄبہٕ سٕنٛز۔ تُہۍ سٲری چھِو دعویٰ کران أسۍ زانہون پنُن پروردگار، اَسہِ چھِ اللہ تعالیٰ سٕنٛز زان، اَسہِ چھِ معرفت، پہچان رۄبہٕ سٕنٛز۔ مگر پہچان آسنہٕ باوجوٗد فرمووُکھ، فلم تؤدوا حقہ، مگر رۄبہٕ سٕنٛدۍ حق چھِو نہٕ نکھٕ والان، مگر رۄبہٕ سٕنٛدۍ حق چھِو نہٕ نکھٕ والان کینٛہہ۔ سٲری چھِو دعویٰ کران، رۄب چھُ عظیٖم، رۄب چھُ کریٖم، رۄب چھُ بلند و برتر، تسٕنٛز ذاتِ اقدس چھُ ساروی کھۄتہٕ بلند و بالا، مگر رۄبہٕ سٕنٛدۍ حق چھِو نہٕ نکھٕ والان کینٛہہ۔ گۄڈٕنیُک۔ اور دوٚیِم چیٖز، دوٚیِم فرمووُکھ، زعمتم انکم تحبون رسول اللہ۔ فرمووُکھ، تُہۍ سٲری چھِو دعویٰ کران، اَسہِ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس اِنسانس آسہِ نہٕ دعویٰ؟ ییٚمِس اِنسانس نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ٹوٹھ آسہِ، تٔمۍ سُنٛد ایمان کتہِ؟ سُہ ہیٚکیٛاہ مُسلمان آسنُک دعویٰ کٔرِتھ؟ فرمووُکھ، تُہۍ سٲری چھِو دعویٰ کران، اَسہِ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سۭتی فرمووُکھ، فلم تؤدوا حق۔ اَمہِ پتہٕ فرمووُکھ، ثم ترکتم سنتہ۔ اَکہِ طرفہٕ چھِو تُہۍ دعویٰ کران، أسۍ چھِ ٹوٹھ رسول اکرم صلی اللہ علیہ وسلمس تھاوان، مگر بیٚیہِ طرفہٕ چھِو تِہنٛدٮ۪ن سُنتن لتہٕ مۄنٛڈ کران، بیٚیہِ طرفہٕ چھِو تِہنٛدۍ سُنت ترٛاوان، بیٚیہِ طرفہٕ چھُو نہٕ سُنتن پٮ۪ٹھ عمل پیرا سپدنُک کردار۔ وٕنہِ تہِ چھو عصبیت، وٕنہِ تہِ چھو ہردرمی۔ اگر وۄنۍ نو عبادتُک طریٖقہٕ چھُ یہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد، دعا کرنُک طریٖقہٕ چھُ یہِ پیغمبر برحق صلی اللہ علیہ وسلم سُنٛد، تیٚلہِ تہِ چھُنہٕ پننہِ ہَنہِ مُسلمان ہٹنہٕ خٲطرٕ تیار، تیٚلہِ تہِ چھُنہٕ مُسلمان پنُن کردار بدلاونہٕ خٲطرٕ تیار۔ مُسلمانس دپو، رویہِ مُبارکس پٮ۪ٹھ اوس ریشے مُقدس محمد رسول اللہ۔ ییٚلہِ نماز ٲسۍ پران، محمد رسول اللہ صلی اللہ علیہ وسلم، حرکتِ مُبارک اوس ریشے مُبارکس گژھان۔ مُسلمانس چھُ آز تہِ کشُن یِوان، 60 وٲرِس تہِ کشُن یِوان، اکہِ طرفہٕ محبتُک دعویٰ، بیٚیہِ طرفہٕ دین سُنت تِم پننہِ زندگی اندر دوٗر کرنُک کردار نظرِ یِوان۔ فرمووُکھ، تُہۍ چھِو دپان ٹوٹھ چھُ اَسہِ رسول اکرم صلی اللہ علیہ وسلم، مگر سُنت چھِو تِہِنٛدۍ ترک کران۔ مثال، حدیث مبارک چھِ کٲنٛسہِ ونان، نمازِ ہُنٛد عبادت کِس معاملس اندر، ہے پیغمبر صلی اللہ علیہ وسلم ٲسۍ، ییٚلہِ نماز ٲسۍ پرناوان، تِم ٲسۍ پتھ کُن پھیران مصلینن کُن۔ امہِ پتہٕ ٲسۍ وٕچھان، ہے صف ما کُنہِ جایہِ خٲلی، صفس اندر ما غٲب کُنہِ جایہِ۔ مُسلمان چھُنہٕ ماننہٕ خٲطرٕ تیارٕے، صف تہِ کٔرِکھ تقسیٖم۔ اکھ بہانہٕ تہٕ بیٛاکھ بہانہٕ تراشان، حدیث مبارک کُنہِ پٲٹھۍ رد کرنُک کردار پیش کران مُسلمان۔ اور یِہوٚے چھُ سبب، سٲنۍ دعا چھُنہٕ قبوٗلٕے گژھان، اَسہِ چھُنہٕ کانٛہہ وقتٕے، اَسہِ چھُنہٕ وزنٕے کانٛہہ۔ اور فرمووُکھ، اتھ پٮ۪ٹھ ہیٚکہِ انسان گھنٹہٕ وادن وضاحت کٔرِتھ، مگر بہٕ وَنہٕ مختصر۔ دوٚیِم فرمووُکھ، تُہۍ چھِو دعویٰ کران کہِ اَسہِ چھُ رسول اکرم صلی اللہ علیہ وسلم ٹوٹھ، مگر تَمہِ پتہٕ چھِو تُہۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز سُنت ترک کران۔ اور امہِ پتہٕ ترٛیٚیِم فرمووُکھ، قرأت القرآن، تُہۍ چھِو رۄبہٕ سُنٛد کلامٕچ تلاوت کران، مگر ولم تعملوا به، مگر اتھ پٮ۪ٹھ چھِو نہٕ عمل کران۔ تُہۍ سٲری چھِو قرآنٕچ تلاوت کران، قرآن چھِو پران، مگر قرآنس پٮ۪ٹھ چھِو نہٕ عمل پیرا پنُن پان پیش کران۔ گٔے ترٛےٚ۔ امہِ پتہٕ ژوٗرِم، فرموکھ، اکلتم نعمت اللہ، تُہۍ سٲری چھِو اللہ تعالیٰ سٕنٛز نعمت کھٮ۪وان، مگر ولم تعدوا شکرها، مگر رۄب سٕنٛدٮ۪ن نعمتن پٮ۪ٹھ چھِو نہٕ شُکر گُزٲری کران۔ کھٮ۪وان رۄب سُنٛد، ناشُکری تیٚلہِ تہِ رۄب سٕنٛز، کھٮ۪وان رۄب سُنٛد، شُکر گُزٲری غٲرن ہٕنٛز۔ فرموکھ، یِم گوٚو ژوٗرِم چیٖز۔ پوٗنٛژِم فرموکھ، قلتم ان الشیطان عدوکم، ان الشیطان عدوکم۔ فرموکھ، تُہۍ چھِو ونان شیطان چھُ سون دُشمن، مگر ووافقتموہم، مگر عملہِ اندر چھِو شیطان سٕنٛز پیروی کران۔ گٔے پانٛژھ۔ شیٚیِم گوٚو، قلتم ان الجنت حق، تُہۍ سٲری چھِو ونان کہِ جنت چھُ حق، فلم تعملوا لها، مگر یہِ جنت زیننہٕ خٲطرٕ چھِو نہٕ عمل پیرا پنُن پان پیش کران۔ امہِ پتہٕ فرمووُکھ، قلتم ان النار حق، فرمووُکھ، تُہۍ چھِو ونان کہِ نار چھُ حق، جہنم چھُ حق، مگر ولم تہربوا منها، امہِ جہنم نِش بچنہٕ خٲطرٕ چھِو نہٕ پنُن کردار پیش کران۔ امہِ پتہٕ فرمووُکھ، قلتم ان الموت حق، تُہۍ سٲری چھِو دپان مرُن چھُ برحق، مگر فلم تستعدوا له، مگر امہِ خٲطرٕ چھنہٕ تیٲری کٲنٛسہِ، مگر امہِ خٲطرٕ چھُنہٕ تیٲری یِوان کرنہٕ کینٛہہ۔ امہِ پتہٕ فرمووُکھ نٔیِم اکھ، انتبہتم من النوم، ییٚمہِ ساتہٕ تُہۍ صُبحن چھِو بیدار گژھان، واشتغلتم بعیوب الناس، تُہۍ چھِو لوٗکن ہٕنٛدۍ عیب لاگان تلاش کرٕنۍ، وترکتم عیوبکم، مگر پنٕنۍ عیب چھِو مٔشِتھ، پنٕنۍ عیب چھِو مٔشِتھ گژھان، لوٗکن ہُنٛد عزت چھِو اُچھالان، مگر پننِس گریبانس کُن چھِو نہٕ نظر آسان۔ گٔے نٔیِم۔ امہِ پتہٕ گوٚو دٔہِم، دفنتم موتاکم، تُہۍ چھِو پننٮ۪ن امواتن دفناوان، واریاہن ہٕنٛدۍ جنازٕ نیران، دفناوان چھِوکھ، مگر ولم تعتبروا بهم، مگر عبرت چھِو نہٕ حٲصِل کران کینٛہہ۔ فرموکھ، یِمے چھِ تِم 10 وجہ، ییٚمہِ ذٔریعہٕ نہٕ تُہُنٛد دُعا، ییٚمہِ کہِ موجوٗدگی اندر نہٕ تُہُنٛد دُعا اللہ تعالیٰ چھُ قبوٗل کران کینٛہہ۔ رۄب دِیِن اَسہِ یِمو نِش پنُن پان بچاونُک توفیق، اَسہِ دِیِن اللہ تعالیٰ عمل پیرا پنُن پان پیش کرنُک توفیق۔ رۄب کٔرِن سٲنۍ دُعا قبوٗل۔ اللہ تعالیٰ أنِن سٲنِس اخلاقس اندر بہار، سٲنِس کردارس اندر بہار۔ بیٚیہِ چھِ مےٚ أکِس صاحبس متعلق، یِم ییٚتی چھِ، مرحوٗم مدثر احمد گنئی، یِم چھِ، شاید پٔتمِس نومبرس منٛز چھُ یِمو انتقال کوٚرمُت۔ تِہنٛدِ خٲطرٕ چھِ أسۍ اللہ تعالیٰ سٕنٛدِ دربار دست بدعا، پروردگارا، تِہنٛز لحد کر پُر نوٗر، رۄبا، تِہنٛز قبر کر پُر نوٗر، پروردگارا، تِہنٛز قبر کر پُر نوٗر۔ اللہ تعالیٰ ہس منٛگو، یِم ییٚمہِ بستی اندر وُنِس تام گُزریمٕتۍ، پروردگارا، تِمن سارنٕے کر جنت الفردوس عطا، تِمن سارنٕے کر اعلیٰ علیٖنن اندر جاے عطا۔ پروردگارا، اسہِ سارنٕے تھاو پننِس حفظ و امانس اندر۔ پروردگارا، یِم جیلن اندر بند، تِم کرُکھ رہا۔ پروردگارا، یِم قٲد خانن اندر بند، تِم کرُکھ رہا۔ یِمن اندر یِم جماعتُک محسن مولانا مشتاق احمد ویری حفظہ اللہ، اطال اللہ عمرہ، تِم تہِ چھِ بند، بیٚیہِ باقٕے علماء کرام چھِ بند۔ پروردگارا، تِم سٲری کرُکھ رہا۔ یِمن اندر عبدالمجید ڈار المدنی حفظہ اللہ تہِ چھِ، بیٚیہِ باقٕے علماء چھِ بند۔ پروردگارا، تِم سٲری کرُکھ رہا۔ پروردگارا، تِم سٲری کرُکھ رہا۔ بیمارن بخش شفا، حاضر بیمارن بخش شفا، حاضرن ہٕنٛدٮ۪ن بیمارن بخش شفا۔ ییٚمِس یُس جٲیز حاجت سُہ کر روا۔ پروردگار، اسہِ سارنٕے ہُنٛد ہم تہٕ غم کر دوٗر۔ آمین یا رب العالمین۔ ربنا تقبل منا انك انت السميع العليم.